السلام علیکم ورحمۃ اللہ. اچھی کپوارہ کلچرل فورم کپوارہ صدر احمد یور سابق پوسٹ صاحب بیچ انسان بڑے مہمان ونکس نذیر شاہد صاحب گھر امہ برہ آمت یپ دورس پہ پتہ منار سن گھر رات تو ونکس وت یور نذیر شاہد صاحب میانہ بزمات البتہ برقرار مطلب یہ محفل وون اس تھی بوزن کہ بوزنو بہت مطلب گورمنٹس جنرل سیکرٹری نذیر شاہد صاحبس رکویسٹ کران تم بوزن غزل نذیر شاہد صاحب. السلام علیکم ورحمۃ اللہ وبرکاتہ. یہ میانہ خاطر اخ سعادت ثاقب پوشپوری یم زن ترگام کپوار روزان آز بزم ادب کس جنرل سیکرٹری نذیر شاہد صاحب گھرس مز مے سی بزم ادب صدر جناب مدین حامد صاحب تو بیچ ثاقب پوشپوری صاحب سن دوست امس ہمراہ تو اخ لکٹ مکٹ محفل ادبی محفل چونکہ ادیبن قلمکارن ہند یہ رجحان آسان یت تس واتو اس کرو کوشش ادبچ تو قشر زبان خدمت کرنچ تو ات تناظرس مز کر بہ پیش پن کی کلام اس میں آز برو کی کال لیکھمت بہ کر گۄڈنیتھ تہ برو کن اخ نعت شریف کر بہ پیش تو مے پور امید تھی بوزو تو انشاء اللہ بوزن ول یم تہ آسن پتہ تم دن یمہ محفل پتہ داد تو بہ کر بسم اللہ نعت شریف ارشاد. چمن مشک ذاتن نبی صاحب چان سکی چمن مشک ذاتن نبی صاحب چان سکی تے گل پھل ذاتن نبی صاحب چان سکی گمت اوس خوف تاری پرتھ زو ذات دم گمت اوس خوف تاری تو پرتھ زو ذات دم مگر اسن ذاتن نبی صاحب چان سکی تے گل پھل ذاتن نبی صاحب چان سکی سکلی سہراو ددون تچرتا پوک پیوان من سکلی سہراو ددون تچرتا پوک دزان من تمئی سگن ذاتن نبی صاحب چان سکی تے گل پھل
Nebi sırf cani sırtı. Şarj peş. Rasmus am gomut zeti koren dapının Rasm asam gomut zeti koreni dapının lasın heçinin zaten Nebi sırf cani sırtı de gül pılırı zaten Nebi sırf cani sırtı patli puza ibadet Karan secde-i kanyan öz Patli puza ibadet Karan secde-i kanyan öz Tıbut fıtırık zaten Nebi sırf cani sırtı de gül pılırık zaten Nebi sırf cani sırtı Küçük Yasin ve duha gavat zun tarık Küçük Yasin ve duha gavat zun tarık Tavayı gahınır zaten Nebi sırf cani sırtı de gül pılırık zaten Nebi sırf cani sırtı gamıt yazlık dadın karan aş Cad gari gamıt yaşlar dadın karan acad gari Tıtım mandıçır zaten Nebi sırf cani sırtı de gül pılırık zaten Nebi sırf cani sırtı Tegin minat şerifuk nokta Nezir şahid meçemsat Pagader rozi mahşer Nezir şahid meçemsat Pagader rozi mahşer Günah manesar zaten Nebi sırf cani sırtı de gül pılırık zaten Nebi sırf cani sırtı çaman müşkül zaten Nebi sırf cani sırtı te empatın ak nazım yosme panas zabardast tört se te umetim inşallah tahti geçiyor pasın nazım çı nazmin unvan çı iştihar
سانہِ شہرٕچ داستان بوزکھ اگر سانہِ شہرٕچ داستان بوزکھ اگر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران کھنڈر اشتہارا بے بسی ہٕنٛدۍ پرٛٮ۪تھ برس اشتہارا بے بسی ہٕنٛدۍ پرٛٮ۪تھ برس خوٗنہٕ سۭتۍ وُچھ تریش ہُمران زر زرس کفنہٕ روٚس لاشے دفن گٔیہِ مقبرس وٕچھتہٕ کۭتۍ گٔے آبہٕ بٕزِ جہلِم سرس کٔمۍ سنا کوٚر پیٖرٕ وارے آہی سر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران کھنڈر بیٛاکھ بنٛد حظ چھُ اشتہارا بے بسی ہٕنٛدۍ گژھ پٔرِتھ اشتہارا بے بسی ہٕنٛدۍ گژھ پٔرِتھ تریشہِ قطرے گٔے زِ قٲتِل بنٛد کٔرِتھ وٕچھتہٕ بُلبُل سونتہٕ گِل تام پیٚیہِ ۂرِتھ یارِ ونتے بونہِ شولا پیٚو دٔزِتھ ٲلۍ ناشا گٔے کٔرِتھ حارِس شُمر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران کھنڈر سانہِ شہرٕچ داستان بوزکھ بنٛد حظ چھُ اشتہارا بے بسی ہُنٛد بوز کوٗر شیٖشہٕ محلن رنگہٕ مندورٮ۪ن گوٚو زِ سوٗر کھٮ۪ن چٮ۪نس کیُتھ ماوروٗدُک پیالہٕ ٹوٗر آستانن مسجدن گوٚو لوٗٹھ ژوٗر وٲنٛسہِ جٔرمٕتۍ نارٕ بٕزۍ گٔیہِ دارِ بر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران کھنڈر سانہِ شہرٕچ داستان بوزکھ اگر اشتہارا حٲدثن ہُنٛد ترجمان وٲرِداتن واقعاتن ہُنٛد بیان کینٛہہ دِوان زوٗ کینٛہہ چھِ نمروٗدس نمان أڑۍ چھِ کٔرمٕتۍ روب دابن بے زُبان شراکہِ تل أڑۍ کیٛاہ کرن کوٗتاہ صبر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران سانہِ شہرٕچ داستان اشتہارا ییٚلہِ اَتھس منٛز ژٕے رٹکھ نٔرۍ نرٮ۪ن تے بیٚیہِ پدٮ۪ن ہٕنٛدۍ ژٕے وٹکھ ظٲلِمن تے جٲبِرن ہٕنٛدۍ سر ژٹکھ ون محافظ قومُکُے یِنہٕ سہ نٹکھ دار سیٖنے نیزنٕے گولٮ۪ن جگر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران کھنڈر سانہِ شہرٕچ داستان بوزکھ اشتہارا شُپیانٕچ نیٖلہٕ ون اشتہارا شُپیانٕچ نیٖلہٕ زن بیٚیہِ کٕنن پوش تے چھٹی سنگھ پوٗرٕ ون ژرار زٲلِتھ وٕچھ لوٚبُکھ ما کانٛہہ تہِ گن شٲہدن لیوٚکھ اشتہارا پرتہٕ سن کینٛہہ ودن تے کینٛہہ سمجھن ٹیوٚٹھ زہر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران کھنڈر سانہِ شہرٕچ داستان بوزکھ اگر ہوٗن ہارکھ ییٚلہِ وٕچھکھ وٲران کھنڈر تہٕ باقٕے تہٕ اَمہِ پتہٕ دِمو أسۍ دعوت بزمیادہ بٹپورہ کانیم کِس صدر جناب محدیٖن حامد صٲبس تِم کرن پنُن کلام اَسہِ السلام علیکم ورحمۃ اللہ ییٚتنس چھِ أسۍ معزز مہمان بِہِتھ ثاقب پوشپوری صٲب بیٚیہِ چھِ أمۍ سۭتۍ بیٚیہِ تہِ مہمان بیٚیہِ چھُ جنرل سیکرٹری شاہد صٲب حُکُم سپُد کہِ کینٛژھا وَنہٕ بہٕ تہِ کیونکہِ ہُر چھُ خراب ترنُمس منٛز گژھِ نہٕ وٕنکٮ۪س میانہِ حِسابہٕ سان کینٛہہ بہٕ بوزناو تَتھ تہِ لفظ یہِ چھُ کرسنا یی میون دِلبر اشتہارا آسہِ ہے کرسنا یی میون دِلبر اشتہارا آسہِ ہے پوٗرٕ دِل کی دٲدۍ ونہس آتھوارا آسہِ کرسنا یی میون دِلبر اشتہارا آسہِ ہے پوٗرٕ دِل کی دٲدۍ ونہس آتھوارا آسہِ ہے تہٕ آز دپان دربارسٕے منٛز تٔمۍ سٕنٛدِس لُکھ بے شُمار آز دپان دربارسٕے منٛز تٔمۍ سٕنٛدِس لُکھ بے شُمار آر بٕرژو چشموٕے وٕچھان قرارا آسہِ کرسنا یی میون دِلبر اشتہارا آسہِ وۄنۍ چھُنہ واریاہ کال ووت مطلب اَمہِ کووِڈ تہِ گوٚو حالت تہِ خراب یِم چکر وکر تہِ گٔے بنٛد ییٚلہِ یاد چھُ پیوان تہٕ کینٛژھا چھُ پیوان اِنسانس وَنُن تہِ کیٛاہ سنا تتھ جیٖلہِ ڈل کِس آبہٕ سۭتۍ چھا سۄے شکل واریاہ کال بنووُس ہمساے چھُ وَگہِ کیٛاہ سنا تتھ جیٖلہِ ڈل کِس آبہٕ سۭتۍ چھا سۄے شکل ناوِ منٛز ڈُب دِتھ بہٕ وٕچھا سُے نظارا آسہِ کرسنا یی میون دِلبر اشتہارا آسہِ شیٚش بہٕ سوزس انتظارس گگرِ بل کِس ڈل بٔٹھِس شیٚش بہٕ سوزس انتظارس گگرِ بل کِس ڈل بٔٹھِس
पोज बह वन कस यस पे तस एतबारा आसे हे कर सना यी म्योन दिलबर इश्तिहारा बेसहारा बेकसन कोरें प्रश्नस कुछ आका बेसहारा बेकसन कोरें प्रश्नस कुछ आका काश कह तिहदन गमन दादन सहारा आसे कर सना यी म्योन दिलबर इश्तिहारा आसे पूरे दिल की दज वनहस आतवारा आसे शार अख नयन पलवन सनान त्रवित फशन आज नुई अख नयन पलवन सनान त्रवित फशन आज नुई ब्या सोचा लागुन प्राणवारा कर सना यी म्योन दिलबर इश्तिहारा आसे पूरे दिल की दज वनहस आतवारा आसे साज दिल को बोजनवित ताज दम गसा मगर साज दिल को बोजनवित ताज दम गसा मगर राज मीनी बोजनस के राजदारा कर सनाई म्योन दिलबर इश्तिहारा आसे पूरे दिल की दज वनहस आतवारा मक्ता बेकरारी छम दिलस गमुस गुजारी हेर बुन बेकरारी छम दिलस गमुस गुजारी हेर बुन कदमनी लघास बपरी दोस्त दारा आसे कर सनाई म्योन दिलबर इश्तिहारा आसे चलो मक्ता से दिख किस पे तो आके ऐसे इंशाल्लाह बोलना है कि ब्याह कैसे बनाओ was now his station बड़ा पसंद मुस्तैमिल कर बोलना बब्या थोड़ा कर बता रहा हूँ कोशिश लोल चश्मैया मुसरावान छु म्यान दिल कुई बार लुसरावान छु लोल चश्मैया मुसरावान छु जान अश्कुच आशिकन पजी किन गसान याम जुल्फन पान परावान छु लोल चश्मैया मुसरावान छु म्यान दिल कुई बाल सरावान छु बातिल कातिल पज पट जात चोन बातिल कातिल पज पट जात चोन दद लदनई दद बलरावान छु लोल चश्मैया मुसरावान छु दोस्तन क्या दुश्मनन हुंद खरखा दोस्तन क्या दुश्मनन हुंद खरखा प्रत अकिस पनुन गुजरावान छु लोल चश्मैया मुसरावान छु शारसु दादी चाने पर्द दिल की चाह गई दादी चाने पर्द दिल की चाह गई अर्शु फरशस क्या नूरावान छु लोल चश्मैया मुसरावान छु चून दर्शन लोल वालन छी गजा चून दर्शन लोल वालन छी गजा ददवनन मंज पोश फलरावान छु लोल चश्मैया मुसरावान छु बातिलक दीवार वस्प्याई चान सत बातिलक दीवार वस्प्याई चान सत जुल्म की दीवार अलरावान छु लोल चश्मैया मुसरावान छु रच रावान चान बाबत आशिकन रच रावान चान बाबत आशिकन जिंदगी हुंद प्रत जरस उनवान छु लोल चश्मैया मुसरावान छु
گاش وند ہے آش چونی چھم دلس گاش وند ہے آش چونی چھم دلس ددمتن ونس شہلاوان چھو لول چشمیاں مسراوان چھو کون چھو مقتاز کن ژٕ معشوق عاشقن ہُنٛد بیٚیہِ نہٕ کانٛہہ کن ژٕ معشوق عاشقن ہُنٛد بیٚیہِ نہٕ کانٛہہ حامدس ژٕے جانان چھُ لول چشمیاں مسراوان چھُ میانہِ دلکُے بار مسراوان چھُ شُکریہ نفیس قلم امہِ پتہٕ دِمو أسۍ مہمان شٲعر یِم نہٕ کُنہِ طرفُک محتاج چھِ ساقب پوشپوری صٲبُن دعوت تِم تہِ بوزناوَن پنٕنۍ ساری اصلی آسان خون ہو مشاعرہ یہ دعایا نظم اخذ بسم اللہ الرحمن الرحیم ژچھی پٲدٕ کٔرمٕتۍ کٔرٕکھ مہربٲنی ژےٚ پٲدٕ کٔرمٕتۍ ژچھی پٲدٕ کٔرمٕتۍ کٔرٕکھ مہربٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی ژچھی پٲدٕ کٔرمٕتۍ کٔرٕکھ مہربٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی ژٕ چھُکھ مٲلِکہِ کُل ژٕ کر گُل فِشٲنی ژٕ چھُکھ مٲلِکہِ کُل ژٕ کر گُل فِشٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی ژےٚ نِش بس شفایت ژٕ مرزن شفا کر ژےٚ نِش بس شفایت ژٕ مرزن شفا کر خوشی اَسہِ عطا کر غمو نِش جُدا کر ژےٚ نِش بس شفایت ژٕ مرزن شفا کر خوشی اَسہِ عطا کر غمو نِش جُدا کر عطا کر زٮ۪وَن پٮ۪ٹھ ژٕ شیٖرِن بیٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی شاعر عرض مےٚ مٲلِس تہٕ ماجے ژٕ ایٖمان عطا کر مٲلِس تہٕ ماجے مےٚ مٲلِس تہٕ ماجے ژٕ ایٖمان عطا کر سدا خۄش ژٕ تھاوو خوشی ہٕنٛدۍ مٕژر بار مےٚ مٲلِس تہٕ ماجے ژٕ ایٖمان عطا کر سدا خۄش ژٕ تھاوو خوشی ہٕنٛدۍ مٕژر بر ژےٚ ہیوٗ کانٛہہ وٕچھُم ما رحیٖما تہٕ سٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی ژےٚ ابرہا تہٕ لشکر سُہ تِہُنٛدُے مِٹووُتھ یقیٖنن ژےٚ ابرہا تہٕ لشکر تہٕ لشکر سُہ تِہُنٛدُے مِٹووُتھ ژےٚ کٔتجن اَتھے وٕچھ پنُن گرٕ بچووُتھ بِلکُل ژےٚ ابرہا تہٕ لشکر سُہ تِہُنٛدُے مِٹووُتھ ژےٚ کٔتجن اَتھے وٕچھ پنُن گرٕ بچووُتھ یِتھے پٲٹھۍ رِش وارِ کرنہِ کانٛہہ بٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی دِ علمٕچ بصیرت پکو وارٕ منزلس علمٕچ بصیرت دِ علمٕچ بصیرت پکو وارٕ منزلس دوو مٔنٛزۍ قطارس کرو سٲل صدرس دِ علمٕچ بصیرت کرو پکو وارٕ منزلس دوو مٔنٛزۍ قطارس کرو سٲل صدرس دِ لۄکٹٮ۪ن ژٕ شفقت بڑٮ۪ن قدر دٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی مےٚ صادق بناوُم سخی نیکہٕ تھاوُم صادق بناوُم مےٚ صادق بناوُم سخی نیکہٕ تھاوُم مےٚ ٹٲٹھِس نبی سٕنٛز زیارت ژٕ ہاوُم مےٚ صادق بناوُم سخی نیکہٕ تھاوُم مےٚ ٹٲٹھِس نبی سٕنٛز زیارت ژٕ ہاوُم ژےٚ پوشپوٗرۍ ساقب ژٕے کُن نِمٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی مےٚ صادق بناوُم سخی نیکہٕ تھاوُم مےٚ ٹٲٹھِس نبی سٕنٛز زیارت ژٕ ہاوُم ژےٚ پوشپوٗرۍ ساقب ژٕے کُن نِمٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی ژےٚ چھی پٲدٕ کٔرمٕتۍ کٔرٕکھ مہربٲنی خۄدایا ژٕ بر پوش حلم عزوٕ سٲنی بیٚیہِ ٲس اکھ غزل حظ لیچھمٕژ اگر اِجازت آسہِ اِرشاد اِرشاد یہِ چھِ ماجہِ پٮ۪ٹھ حظ لیچھمٕژ مےٚ مےٚ چھِ مٲج حالہِ حیات مگر بیٚکہِ ماجہِ وٕچھُن چھُ اِنسان اَوَے چھُ مےٚ لیچھمُت موجی یِنَے مےٚ ترٛاوَکھ موجی یِنَے مےٚ راوَکھ گژھنَم کباب جگرس موجی یِنَے مےٚ راوَکھ گژھنَم کباب جگرس اَڑٕ وَتہِ یِنَے مےٚ ترٛاوَکھ گژھنَم کباب جگرس
موجی ینائی میں راوک گسنم کباب جگرس اڑوت ینائی میں تراوک گسنم کباب جگرس موجی چرس میں باسان اخچوش زن قیامت یقینا موجی چرس میں باسان اخچوش زن قیامت زہین کنی میں تھاوک گسنم کباب جگرس موجی چرس میں باسان اخچوش زن قیامت زہین کنی میں تھاوک گسنم کباب جگرس ہلکل اگر چسائب چونے بکھان ہلکل اگر چسائب چونے بکھان مولی ین کل بے مشراوک گسنم کباب جگرس سرمائے چکس میونی چونی میں ساتھ پوشن سرمایہ شخص میونی سرمائے چکس میونی چونی میں ساتھ پوشن ات پٹ اگر تھاوک گسنم ات پٹ اگر نہ تھاوک گسنم کباب ات پٹ اگر نہ تھاوک گسنم کباب جگرس سرمائے چکس میونی چونی میں ساتھ پوشن ات پٹ اگر نہ تھاوک گسنم کباب جگرس پوشن میں تا قیامت چونی خان ماجر پوشن میں تا قیامت پوشن میں تا قیامت چونی خان ماجر دوریر اگر ژہاوک گسنم کباب جگرس پوشن میں تا قیامت چونی خان ماجر دوریر اگر ژہاوک گسنم کباب جگرس شاہ چھ عرض دوریر لگہی بلائی پائن وندہی پنہ ہٹک رت لگہی بلائی پائن لگہی بلائی پائن وندہی پنہ ہٹک رت ین زہ میں ودناوک گسنم کباب جگرس لگہی بلائی پائن وندہی پنہ ہٹک رت ین زہ میں ودناوک گسنم کباب جگرس وقتا چھ عرض ساکی مگان خدایس پوشن میں ماجہ ہن ست ساکی مگان خدایس پوشن میں ماجہ پوشن میں ماجہ ہن ست یدنے اسناوک یدنے پوشناوک گسنم کباب جگرس ساکی مگان خدایس پوشن میں ماجہ ہن ست یدنے پوشناوک گسنم کباب جگرس موجی ینائی میں تراوک گسنم کباب جگرس اڑوت ینائی میں تراوک گسنم کباب جگرس شکریہ پٹ سپز یہ اخ لکٹ مکٹ مختصر ادبی محفل اند تو ہمو اجازت السلام علیکم وچ محمد حسن بوس پران شے اجازت